-4، 2 اِنٹوٗ -2 4، نیرِ برابر 4۔ اے نیرِ برابر 4 پٕلس 4، -4 تَرِ ہورٕ، تَتہِ بَنہِ پٕلس، یہِ گوٚو اے نیرِ برابر 4 پٕلس 4، which is equal to 8۔ وۄنۍ اے یُک ویلیوٗ تہِ درٛاو، ڈی یُک ویلیوٗ تہِ درٛاو، یِم کَرو دۄشوٕے یَتھ منٛز یوٗز۔ A17 چھُ ییٚکیٛاہ مےٚ دِتھ اے پٕلس 16 ڈی، A10 بجاے اے پٕلس 9 ڈی۔ أسۍ دھیان چھُ تھاوُن کَڑُن کیٛاہ چھُ، کَڑُن چھُ ڈی۔ بس یہِ یوٗز کٔرِتھ، کوسچن یوٗز کٔرِتھ، یعنی کہِ کوسچن کیٛاہ اوس مےٚ وَنان، سۄ کنڈِشن یوٗز کٔرِتھ۔ پٕلس یہِ 7 یُس زَن أتی اوس، آوا سمجھ؟ Find the common difference. آ، یہِ آوا سمجھ، اے پٕلس 9 ڈی پٕلس 7، ہاں؟ اے چھُ یورٕ تہِ، اے چھُ یورٕ تہِ، گژھِ کینسل۔ کیٛازِ؟ اے ییٚلہِ ہورٕ تَرِ نا، تَتہِ بَنہِ اے ماینس اے، سُہ بَنہِ 0۔ اس لیے چھِ أسۍ کَران یہِ دۄشوے سایڈٕ ییٚلہِ سیم آسہِ، سیم ساین سان، تیٚلہِ کَران کینسل۔ میگنِچوٗڈ سیم یورٕ تہِ اے، یورٕ تہِ اے گژھِ۔ یِم گژھِ نا، وٕچھ، اے تَرِ ہور، تَتہِ کیٛاہ بَنہِ؟ Minus a, plus a minus a کیٛاہ بَنہِ؟ 0۔ 0۔ وٕچھ سا، بیٚیہِ ایٚگزرسایز 5.2، کوسچن نمبر 9، ہاں؟ کوسچن نمبر 9 اگر ژٕ پَرکھ، if the third and the ninth terms of an AP are 4 and -8 respectively, which term of this AP is 0? یعنی تھٲڈ ٹٔرٕم تہٕ بیٚیہِ ناینتھ ٹٔرٕم چھِ اَسہِ دِتھ 4 تہٕ -8، میٖنٕز A3 چھُ 4۔ We have, اَسہِ کیٛاہ چھُ دِتھ؟ تھٲڈ ٹٔرٕم، یعنی کہِ A3، سُہ چھُ 4۔ بیٚیہِ چھُ دِتھ ناینتھ، یعنی کہِ A9 -8۔ اَسہِ کیٛاہ چھُ کَرُن؟ بِلکُل پٔتمیو کوسچنو کہِ پٲٹھی چھِ اَسہِ یہِ کوسچن تہِ کَرُن۔ اَسہِ چھُ وَنان سِمپلی، تُہۍ ؤنِو سا، اَمِچ کۄس ٹٔرٕم آسہِ 0؟ اَسہِ مون سپوز اَمِچ nth term چھِ 0 جنرلَس منٛز، اَسہِ ما چھِ پَے؟ Nth گوٚو مطلب یہِ نیرِ وۄنۍ 10ہِم تہِ، 11ہِم تہِ۔ اَسہِ مون سپوز nth term چھِ 0، یعنی کہِ let an equal to 0۔ an کَرہون أسۍ اِلابریٹ، یعنی کہِ یہِ کَرہون أسۍ ایٚکٕسپلین۔ an چھِ پَے، یہِ چھِ آسان برابر a plus n minus 1 into d equal to 0۔ کیٛازِ؟ اَسہِ مٲنۍ نا یِہوٚے nth term 0 آسہِ۔ یہِ گۄڈٕ یورٕ کوٚر اَسہِ اِلابریٹ، یعنی کہِ یہِ کٔر define, use formula a plus n minus 1 into d۔ یہِ کَتھ نیرِ برابر؟ 0۔ 0۔ تھاوو أسۍ فٔسٹ یَتھ ناو۔ وٕچھ سا وۄنۍ، A3 چھِ ژےٚ دِتھ 4، سُہ کَتھ نیرِ برابر؟ a plus 2d نیرِ برابر۔ یِتھَے کٔنۍ A9 پٮ۪ٹھ ہٮ۪کَن ژٕ ؤنِتھ a plus 8d چھُ برابر کَتھ؟ -8۔ ہٮ۪کو نا ؤنِتھ؟ تھاو بی ناو۔ تھاو بی ناو۔ وۄنۍ کَرو یِم زٕ پانہٕ ؤنۍ سبٹریکٹ۔ a کَرہون b یَس واپس۔ a plus 8d equal to -8۔ بۄنہٕ کَنہِ لیکھٕ بہٕ a plus 2d equal to 4، سٲرٕے اِکویشَن۔ یہِ بَنہِ ماینَس، یہِ تہِ بَنہِ ماینَس، یہِ تہِ بَنہِ minus. a minus a cancel، 8d minus 2d 6d، -8 -4، دۄشوَے چھِ ماینَس، ایڈِشَن گژھِ۔ ییٚمہِ ساتہٕ دۄشوَے پٕلَس آسَن، ایڈِشَن چھُ گژھان، دۄشوَے ماینَس آسَن، ایڈِشَن چھُ گژھان۔ ساین چھُ روزان یہِ دۄشوٕنی یَس۔ ییٚتٮ۪ن تہِ چھِ ماینَس، ییٚتٮ۪ن چھِ ماینَس، تَوَے روزِ ساین ماینَس۔ 8 پٕلس 4 گوٚو 12۔ آو سمجھ؟ d نیرِ برابر -12 بائی 6، ہاں؟ 6 ones are 6 twos are 12، مگر ماینَس اوس نا ییٚتی، تَوَے یی -2۔ d درٛاوُے ژےٚ -2۔ وٕچھ سا، ژےٚ d درٛاوُے -2۔ اَمہِ پَتہٕ ژےٚ کیٛاہ چھُے کَرُن؟ وۄنۍ کَرہون گۄڈٕ a، کَڑہون a، پَتہٕ کَرہون اَتہِ نیرِ نَس n۔ وٕچھ سا، وۄنۍ کَرو یہِ put value of d equal to -2، یُس زَن ژےٚ درٛاوٕے کَتھ منٛز؟ اِکویشَن a یَس منٛز۔ اَتہِ کیٛاہ کَرَکھ ژٕ؟ a plus 2 into -2، کیٛازِ d بجاے کیٛاہ؟ -2۔ سُہ نیرِ برابر 4۔ سُہ گوٚو a minus 4، 2 into -2 4، نیرِ برابر 4۔ a نیرِ برابر 4 پٕلس 4، -4 تَرِ ہورٕ، تَتہِ بَنہِ پٕلس، سُے گوٚو a نیرِ برابر 4 plus 4، which is equal to 8۔ وۄنۍ a یُک ویلیوٗ تہِ درٛاو، d یُک ویلیوٗ تہِ درٛاو، یِم کَرہوکھ دۄشوٕے یَتھ منٛز یوٗز۔ وٕچھ سا، this implies 8، a بجاے 8 پٕلس n minus 1، یِتھَے کٔنۍ d بجاے 2، -2، ہاں، اِنٹوٗ -2، کَتھ نیرِ برابر؟ 0۔ 0۔ n minus 1 نیرِ برابر، یعنی کہِ n minus 1 into -2۔ 8 اوس پٕلس یورٕ، یہِ بَنہِ ہورٕ -8۔ آوا سمجھ؟ n minus 1، -2 چھُ ملٹِپل، یہِ گژھِ ہورٕ divide, -8 divide by -2، minus minus cancel, 2 ones are 2، 2 fours are 8، n minus 1 آو 4 برابر۔ آوا سمجھ؟ n نیرِ برابر 4 پٕلس 1، کیٛازِ یہِ چھُ ماینَس، یہِ تَرِ ہورٕ، تَتہِ بَنہِ پٕلس۔ n نیرِ برابر 5۔ اَمیُک مطلب گوٚو، ژےٚ درٛاوٕے یہِ کہِ یہِ n، n درٛاوٕے ژےٚ سَفِکٕس، یَتھ وَنان سَفِکٕس۔ اَمیُک مطلب گوٚو a fifth term, یعنی کہِ A5 چھِ ژےٚ 0، میٖنٕز فِفتھ ٹٔرٕم چھِ 0۔ Therefore, fifth term of an AP is 0. آوا سمجھ؟ آج کے لیکچر میں ہم اتنا ہی ڈسکس کریں گے، ہاں؟ ہاں، کیونکہ آج فون۔ کوسچن نمبر 10، ہاں، ایکسرسائز 5.2۔ کوسچن نمبر 10 کہہ رہا ہے، the 17th term of an AP exceeds its 10th term by 7. Find the common difference. بہت شارٹ کوسچن ہے اور بہت ہی آسان کوسچن ہے۔ کچھ ہی سٹیپس میں، یعنی کہ کچھ ہی لاینز میں یہ کوسچن ہو جائے گا۔ وٕچھ کوسچن نمبر 10 کیٛاہ چھُ وَنان۔ دَپان چھِ 17th term ہسا چھُ اَکہِ AP یِچ زیادٕ گژھان تَمہِ کہِ 10th ٹٔرمہِ کھۄتہٕ، تَمہِ کہِ 10th ٹٔرمہِ کھۄتہٕ چھِ سُہ زیادٕ کۭژاہ؟ 7۔ میٖنٕز یُس زَن 17th term چھِ AP یِچ، اَکھ AP چھُ، سۄ چھَنہٕ پَے اَسہِ کۄس AP چھِ، مگر تَمچی چھِ 17th term, تَمے AP کہِ 10th ٹٔرمہِ کھۄتہٕ زیادٕ 7۔ میٖنٕز وٕچھ سا، گۄڈٕنیتھٕے أسۍ کیٛاہ نِمو سولوٗشنَس منٛز؟ لیٹ اے یہِ سمجھاو ژٕ رٔفیع صٲبا۔ ہاں؟ سُے کوسچن سمجھاو۔ سُے سمجھاو نا بہٕ، یِہوٚے چھُس نا بہٕ وَنان۔ وٕچھ سا، أسۍ کیٛاہ نِمو سولوٗشنَس منٛز؟ Let a and d be the first term and common difference respectively, AP یِچ، ہاں، آف این AP respectively. آوا سمجھ؟ یعنی کوسچنُک معنی سمجھاو ژٕ مےٚ گۄڈٕ۔ تی وَنہٕ نا بہٕ، ییٚکیٛاہ ایکارڈنگ ٹُو کوسچن ووٚن نا مےٚ تی ییٚتہِ۔ وٕچھ گۄڈٕ کیٛاہ چھُ، اَسہِ ما چھُ دِتھ کِہیٖنۍ، اَسہِ چھُ وَنان صرف AP۔ کیٛاہ چھُ وَنان؟ دَپان چھُ 17th term اَکہِ AP یِچ، سُہ ہسا چھُ کیٛاہ؟ ایکسیٖڈ گژھان۔ ایکسیٖڈ گوٚو مطلب زیادٕ۔ کَمہِ کھۄتہٕ؟ تَمہِ کہِ 10th ٹٔرمہِ کھۄتہٕ کۭژاہ؟ 7۔ تی سمجھاوٕ بہٕ ژٕ وۄنۍ، مگر اَسہِ چھُ وَنان کوسچن بَس یوٚتُے، تُہۍ کٔڑِو سا d common difference. تی ووٚن مےٚ، وٕچھ، اَسہِ ما چھِ پَے أسۍ کِتھ کٔنۍ چھِ کَران، أسۍ سولوٗشنَس منٛز پرٛوسیٖجَر کیٛاہ چھُ؟ Let a and d be the first term and common difference of an AP respectively. یہِ چھُ تَمہِ AP یِچ فٔسٹ ٹٔرٕم، d چھِ کامن ڈِفرنس۔ آوا سمجھ؟ ٹھیٖک۔ وۄنۍ وٕچھ سا، اَسہِ چھُ پَے a17، a17 کَتھ چھُ آسان برابر؟ a plus 16d۔ چھا؟ a10 کَتھ چھُ آسان برابر؟ a plus 99۔ ٹھیٖک۔ آوا سمجھ؟ وۄنۍ وٕچھ سا ایکارڈنگ ٹُو کوسچن، کوسچن کیٛاہ اوس اَسہِ وَنان؟ اَسہِ اوس وَنان 17th term ہسا چھُ AP یِچ ایکسیٖڈ، ایکسیٖڈ مطلب گوٚو زیادٕ۔ کیٛاہ؟ زیادٕ۔ یِہوٚے چھُ کوسچن وَنان۔ کَمہِ کھۄتہٕ؟ تَمے AP کہِ 10مہِ ٹٔرم کھۄتہٕ۔ تَوَے نی مےٚ ییٚتٮ۪ن 17th term, تَوَے نی مےٚ 10th term. کیٛازِ؟ مےٚ چھُنہ کوسچن یِمنٕے دۄن ٹٔرمن مُتعلِق وَنان۔ آوا سمجھ؟ کیٛاہ چھُ وَنان ایکارڈنگ ٹُو کوسچن؟ تی کوسچن چھُے ژےٚ وَنان 17th term یُس زَن چھِ، سُہ ہسا چھِ زیادٕ کَمہِ کھۄتہٕ؟ 10th ٹٔرمہِ کھۄتہٕ۔ کۭژاہ؟ 7۔ ژےٚ لیوٚکھ مےٚ ییٚکیٛاہ، اگر a10 آسہِ نا، مطلب 10، a10 اگرے 10 چھُ، a17 کیٛاہ آسہِ تیٚلہِ؟ پلس 7، اَمہِ کھۄتہٕ زیادٕ۔ سُے گوٚو نا 7 زیادٕ۔ تی لیوٚکھ مےٚ ییٚتٮ۪ن a17۔ Question چھُ وَنان 17th term چھُ 10th term کھۄتہٕ 7 زیادٕ۔ 7 زیادٕ گوٚو مطلب اگر یوٗتاہ a10س ویلیوٗ چھُ، پلس چھُ تٔتھۍ کَرُن 7۔ آوا سمجھ؟ آ، دِس اِمپلایز a17 چھُ ییٚکیٛاہ مےٚ دِتھ a plus 16d، a10 بجایہِ a plus 9d۔ دھیان چھُ تھاوُن کَڑُن کیٛاہ چھُ، کَڑُن چھُ d۔ بس یہِ یوٗز کٔرِتھ، کوسچن یوٗز کٔرِتھ، یعنی کہِ کوسچن کیٛاہ اوس مےٚ وَنان، سۄ کنڈِشن یوٗز کٔرِتھ۔ پلس یہِ 7 یُس زَن أتی اوس، آوا سمجھ؟ کوسچن چھُ وَنان find the common difference. آ، یہِ آوا سمجھ، a plus 9d plus 7، ہاں؟ a چھُ یورٕ تہِ، a چھُ یورٕ تہِ، یہِ گژھِ کینسل۔ کیٛازِ؟ یہِ a ییٚلہِ ہور ترِ نا، تَتہِ بَنہِ a minus a، سُہ بَنہِ 0۔ اس لیے چھِ أسۍ کران یہِ دۄشوے سایڈٕ ییٚلہِ سیم آسہِ، سیم ساین سان، تیٚلہِ کران کینسل۔ میگنِچوٗڈ سیم، یورٕ تہِ a، یورٕ تہِ a، یہِ گژھِ یِمن چھا سبٹریکٹ کرُن؟ یِم گژھِ نا، وٕچھ، a ترِ ہور، تَتہِ کیٛاہ بَنہِ؟ Minus a، plus a minus a کیٛاہ بَنہِ؟ 0۔ 0۔ تی چھُ اَسہِ وۄنۍ ییٚتہِ، أسۍ أتی کران کینسل۔ وٕچھ سا، وٕچھ، ییٚلہِ a گوٚو نا ییٚکیٛاہ ییٚتٮ۪ن، اگر ژٕ وٕچھکھ، a گوٚو کینسل، اَتہِ بچیو نا 16d۔ ییٚتہِ کیٛاہ بچیو؟ ییٚتہِ بچیو 9d plus 7۔ تی لیوٚکھ مےٚ ییٚکیٛاہ ییٚتٮ۪ن، 16d equal to 9d plus 7۔ 16d minus 9d equal to 7۔ یہِ ترِ یور، اَتہِ بَنہِ ماینس۔ ییٚلہِ 16dیَس کرو ماینس 9d، سُہ بَنہِ 7d equal to 7۔ d نیرِ برابر 7 by 7، which is equal to 1۔ Hence common difference d equal to 1۔ اوس نا سہل، مگر کوسچن چھُ واریاہ اِمپاٹنٹ۔ آوا سمجھ؟ وۄنۍمَس تھوٚو سا یِتھَے کٔنۍ۔ اَمہِ پَتہٕ کوسچن نمبر 11۔ اَمے ایٚگزرسایز 5.2 اگر ژٕ وٕچھکھ، کوسچن نمبر 11۔ صٲب، ییٚتہِ پٮ۪ٹھ نَیے۔ کَتہِ پٮ۪ٹھ؟ یہِ چھُ 16D minus یہِ۔ یہِ گوٚو نا یہِ 9D۔ Easy چھُ، یِمن گژھِ سبٹریکشن۔ 16Dیَن والو 9D، تَتھ کٔژ D أنِس؟ 7D۔ تِم گٔے 7D، ٹھیٖک۔ آ، یی اوس مےٚ وٕچھُن۔ آ، پَتہٕ لَگہِ مےٚ اَمہِ اورٕ۔ کوسچن نمبر 11 چھِ وَنان، which term of the AP، AP چھِ دِتھ 3، 15، 27، 39، so on, infinite AP, will be 132 more than its 54th term۔ کیٛاہ چھِ وَنان؟ دَپان چھِ کۄس ٹٔرٕم، وِچ ٹٔرٕم آسہِ، کۄس ٹٔرٕم ییٚمہِ APیِچ آسہِ 132 more than its 54th term۔ یِتھ کٔنۍ ہیٚرمِس کوسچنَس منٛز اوس اورَے دِتھ کہِ 17ہِم ٹٔرٕم ہسا چھُ تَمہِ AP کہِ 10ہمہِ ٹٔرمہِ کھۄتہٕ زیادٕ۔ وۄنۍ چھِ وَنان کۄس ٹٔرٕم، کٔژِم ٹٔرٕم آسہِ کیٛاہ 132 زیادٕ، کَمہِ کھۄتہٕ؟ 54ہمہِ ٹٔرمہِ کھۄتہٕ۔ ژےٚ آویا کوسچن سمجھ؟ وٕنکیٚس چھِ اَسہِ سۄ ٹٔرٕم کَڑٕنۍ۔ آیا سمجھ؟ یۄس زیادٕ آسہِ کیٛاہ؟ 132۔ یۄس 132 آسہِ، مگر کَمہِ کھۄتہٕ؟ ییٚمہِ A54 کھۄتہٕ۔ اَسہِ چھِ وۄنۍ سۄ ٹٔرٕم کَرٕنۍ۔ وٕچھ سا، گۄڈٕنیتھٕے چھِ أسۍ یِوان یہِ اَسہِ دِتھ آسہِ، مےٚ ووٚن ہمیشہِ سೊلیوٗشن ہٕنٛز AP چھَنہ دِتھ۔ We have a، first term چھِ کیٛاہ؟ 3۔ 3۔ D کیٛاہ نیرِ برابر؟ 15 ماینس 12۔ آوا 12؟ ٹھیٖک، سُہ گوٚو 12۔ وۄنۍ ووٚن مےٚ، وٕچھ، اَسہِ چھُ وَنان، وٕچھ کوسچن، وٕچھ کوسچنَس کُن، دَپان وِچ ٹٔرٕم آف AP، کٔژِم ٹٔرٕم، کۄس ٹٔرٕم آسہِ APیِچ، ییٚکیٛاہ ییٚمہِ APیِچ، یۄس زَن کیٛاہ آسہِ 132 مور دین 54th term, یعنی A54۔ اَسہِ ما چھِ پَے سُہ ہیٚکہِ ٲسِتھ 10ہِم تہِ، ہیٚکہِ نا؟ سُہ ہیٚکہِ 11ہِم تہِ ٲسِتھ، سُہ ہیٚکہِ کانٛہہ تہِ ٹٔرٕم ٲسِتھ۔ جنرلَس منٛز کیٛاہ آسہِ یِوان؟ nth term. چھِنہ یِوان؟ تی لیوٚکھ مےٚ ییٚتٮ۪ن، let nth term of AP be 132 more than 54th term۔ سۄ ٹٔرٕم ہسا چھُ nth term اَمہِ APیِچ، یۄس زَن 132 آسہِ زیادٕ کَمہِ کھۄتہٕ؟ 54th ٹٔرمہِ کھۄتہٕ۔ سُے گوٚو nth term نیرِ برابر A54 plus 132۔ آوا سمجھ؟ آ۔ An، یہِ ہٮ۪کَکھ نا ژٕ An، nth term گٔے نا An۔ A54 ژَلہِ ہورٕ، تَتہِ کیٛاہ بَنہِ؟ Minus A54 equal to 132۔ آ، وٕچھ سا، یہِ کھولہون وۄنۍ a plus n minus 1 into d minus یہِ گوٚو a plus 53D، A54 آ، اِکوَل ٹُو 132۔ آ، وٕچھ سا، a چھِ ژےٚ دِتھ ییٚکیٛاہ 3، سُے کوٚر مےٚ ییٚتٮ۪ن یوٗز، سبسٹِچوٗٹ 3 پلس n minus 1، d تہِ چھِ ییٚکیٛاہ 12، سُے کوٚر مےٚ ییٚتٮ۪ن یوٗز۔ ماینس a بجاے بالکل بیٚیہِ سُے 3 پلس 53، d بجاے 12 اِکوَل ٹُو 130۔ ٹھیٖک۔ 132، جسٹ فوکس، فوکس رکھو۔ وٕچھ سا، بالکل آسان۔ 3 plus n minus 1 into 12، minus into plus بنہِ ماینس 3۔ یہِ چھُ پلس، مگر یہِ سورُے ماینس چھُ ملٹِپل دۄشوٕنی ٹٔرمن، 3یس تہِ تہٕ یَتھ سٲرسٕے ٹٔرمہِ۔ یہِ بنہِ ماینس۔ ماینس۔ مگر أنٛدرٕ گژھِ یِمن دۄن ملٹِپل، 53 انٹو 12، سُہ بنہِ 63۔ آ، اِکوَل ٹُو 132۔ وٕچھ سا، 3 plus n minus 1 into 12 minus 3 minus 636، دۄشوے چھِ سیم ساین، ایڈ گژھِ۔ ساین روزِ مگر ماینس، سُے گوٚو ماینس 6۔ آ، minus 639 equal to 132۔ This implies 3 plus n minus 1 into 12۔ یہِ چھُ یورٕ ماینس، یہِ تاران ہور، تَتہِ بَنہِ پلس 132 پلس 639۔ تہٕ ژٕ وَن مےٚ ییٚتٮ۪ن، بہٕ وٕچھٕ آپ کا مائنڈ کام کر رہا ہے، ہمیں نکالنا کیا ہے یہاں سے؟ اس ایکویشن کو دیکھ کے بتاؤ، اس ایکویشن کو دیکھ کے بتاؤ، نکالنا کیا ہے؟ ہمیں نکالنا ہے یہ، یعنی کہ n۔ n نکالنا ہے۔ اسی سے نکلے گی نا An، n نکلے گا، آپ بتا سکتے ہو کون سی وہ ٹرم ہے۔ اگر 10 نکلا، آپ کا ہو گئی 10th term AP کی، 132 زیادہ ہوگی A54 سے۔ وہی n ہمیں ڈھونڈنا ہے، وہ ہم اس سے نکالتے ہیں نا۔ ہاں۔ وٕچھ سا، اب 3، یہِ چھُ پلس یورٕ، یہِ ترِ ہور، تتہِ بنہِ ماینس۔ یِمن گژھِ نا گۄڈٕ یِمن دۄن سم، ییٚلہِ ماینس 639 ہور ترِ، تتہِ بنہِ 771۔ آوا سمجھ؟ ایڈ کٔرِتھ۔ ٹھیٖک۔ وۄنۍ چھُ یہِ 3، یہِ ترِ تور، تتہِ بنہِ ماینس، توے گوٚو 771 ماینس۔ 163، تِم گٔے 768۔ 68، بِلکُل، ایٖزی سبٹرٛیکشَن۔ وٕچھ، n چھُ اَسہِ کَڑُن، تَوَے چھِ أسۍ کَران کوٗشِش n یوت تھاوُن یورٕ، n minus 1 روزِ فِلحال أتی۔ 12 چھُ ملٹِپل اَتھ، یہِ گژھِ ہورٕ ڈِوایڈ کَتھ؟ 768س۔ تَتہِ چھِنہٕ کَسر، تَتہِ نیرِ یہِ 64، 12 ones are 12, 60 fours are 768۔ وۄنۍ چھُ n کَڑُن، یہِ ماینَس 1 تہِ تارَن بہٕ رایٹ ہینٛڈ سایڈَس منٛز، تَتہِ بَنہِ یہِ پٕلَس 1۔ Plus. 64 plus 1, which is 65۔ اَمیُک مطلب گوٚو n درٛاو ژےٚ 65۔ ییٚلہِ ژےٚ n درٛاو 65، اَمیُک مطلب گوٚو A 65 آسی 60، سۄ گٔے 65th، مطلب 60 فِفتھ ٹٔرٕم۔ 65th term یا وَن تہٕ A 65۔ آوا سمجھ؟ A 65 equal to 65th term of AP is 132 more than 54th term. کیٛازِ؟ ریشو، وۄنۍ سمجھاو ژٕ مےٚ اکھ پویِنٛٹ۔ وَن سا۔ یُس یہِ چھُنہ a plus n minus 1 into d، دوٚیمِس لاینہِ منٛز۔ بِلکُل، بِلکُل، ییٚتٮ۪ن، ہاں، یہاں پر آپ کا ڈاؤٹ ہے۔ اَسہِ کیٛازِ کوٚر یہِ ماینَس اَتھ؟ یا ماینَس A 54۔ آ۔ یہِ تَرِ نہ، بہٕ چھُس وَنان، یُس یہِ n plus n minus 1، مطلب جنرل فارمولا کٔر اَسہِ یَتھ ماینَس۔ آ۔ آ۔ کیٛاہ مطلب جنرل فارمولا؟ ییٚمہِ بجایہِ کوٚر نا use a plus n minus 1 into d۔ ٹھیٖک۔ ماینَس چھُ A 54، یہِ تہِ کھوٗج نا a plus 53d۔ ٹھیٖک۔ یہِ ما تھاون یِتھَے کٔنۍ، کیٛازِ اَسہِ چھُنہ، اَسہِ کیٛاہ کَڑُن؟ اَسہِ چھُ n کَڑُن۔ أسۍ کَرہوکھ یِم ایٚلِمِنیٹ، أسۍ چھِ ایٚلِمِنیٹ کران، وینِش کر رہے ہیں نا، پرابلم کو سالو کرنے کے لیے کسی کو ایلیمینیٹ کرنا پڑتا ہے، جیسے ہم ایلیمینیشن میتھڈ میں کرتے تھے۔ یہاں پر بھی یہی پروسیجر، a d کو ایلیمینیٹ ہم کرتے جاتے ہیں، تبھی ہمیں n نکلے گا۔ آ۔ اگر ژٕ یِتھَے کٔنۍ تھاوَن، تیٚلہِ کَتہِ ہٮ۪کَکھ ژٕ کٔڑِتھ nth term? آوا سمجھ وۄنۍ؟ اوکے۔